فرمونس، یتھ بستی اندر نہٕ کینٛہہ، یتھ بستی منٛز چھے ژےٚ صحبت غلط، ژٕ گژھ نیکوکارن ہٕنٛز بستی منٛز۔ یہِ درٛاو، أمِس اوس پٔزۍ پٲٹھۍ شوق، بہٕ کرٕ توبہٕ۔ ہیٚکہِ یتھ ماہِ رمضانس اندر کانٛہہ میون گوٚبُر یُس شراب اوس وُنیُک تام چٮ۪وان، زار اوس وُنیُک تام گِنٛدان، سگریٹ اوس چٮ۪وان، نافرمٲنی اوس کران، بد اخلٲقی اوس کران، 1443 ہجری ہُنٛد ماہِ رمضان چھُ پرتو تراون وول۔ أمِس گوٚو جمعہ دۄہ احساس، برٛٮ۪سوارِ دۄہ احساس، بٹوارِ دۄہ احساس۔ دوٚپُن، یُس کِس ماہِ رمضانس منٛز کرٕ بہٕ پوٚز توبہٕ، وۄنۍ کرٕ نہٕ بہٕ أزکہِ بعد غلط۔ یہِ آو گۄڈٕنِکِس صفس۔ یہِ تہٕ ژٕ وَنے ژٕ اوسُکھ شرٲبۍ، ژٕ کیٛازِ آو گۄڈٕنِکِس صفس؟ یہِ تہٕ گمنڈ گژھی، یہِ تہٕ تکبر گژھی۔ لڑٲے ژھٕنزیو نہٕ پننٮ۪ن مسجدن اندر کینٛہہ۔ درٛاو یہِ نیکوکار بستی کُن۔ مشیت رب، وتہِ گوٚو روح قبض۔ وتہِ گوٚو روح۔ دۄشوے فرشتہٕ آیہِ، عذابٕکۍ تہِ تہٕ رحمتٕکۍ تہِ۔ رحمتٕکۍ فرشتہٕ چھِ دپان، أمۍ ٲس نیت کٔرمٕژ توبٕچ، یہِ اوس درٛامُت توبہٕ کرنہٕ خٲطرٕ، لہذا گوٚو أمِس جنت۔ عذابٕکۍ چھِ ونان، یہِ ووت نہٕ وُنہِ بستی منٛز کینٛہہ۔ یِمن گوٚو پانہٕ ؤنۍ اختلاف، رحمت کٮ۪ن فرشتن، بیٚیہِ کمن؟ عذاب کٮ۪ن فرشتن۔ اللہ اکبر، رب سٕنٛز رحمت۔ ربن دوٚپُکھ، ہتا ما کٔرِو اختلاف۔ ربس چھُنہٕ اختلاف پسند۔ ربن دوٚپُکھ، اختلاف نہٕ، ؤلِو مینو۔ دوٚپنکھ، گٔژھِو میٖنِو۔ زٕ رٮ۪وایتہٕ چھِ آمژٕ۔ یا چھُ گوٚمُت یہِ مےٚ ہیوٗ گۄناہ گار، ییٚمِس 11 رٮ۪تن ٲسۍ گۄناہ، ییٚمِس 60 ؤرین ٲسۍ گۄناہ۔ یا چھُ گوٚمُت یہِ مران مران کھکھرِ تتھ بستی کُن بیٚیہِ کٔژ تام قدم، یتھ بستی کُن أمِس عٲلمن رہبری کٔر، یتھ بستی کُن گٔژھ۔ ییٚلہِ یہِ موٗد، یہِ چھُ سیٖنس پٮ۪ٹھ کٔژ تام قدم گوٚمُت اتھ بستی کُن۔ یا دوٚپ ربن زٔمیٖنس، دوٚپنس، یہِ ہا درٛایاوُے توبہٕ کرنہِ زٔمیٖنس منٛز۔ اللہ اکبر۔ دوٚپنس، یہِ درٛایاوُے کیٛاہ کرنہِ؟ وۄنۍ یہِ ہپٲرۍ ژھۄٹان ژھۄٹان، یُکُن أمِس گژھُن اوس۔ اللہ اکبر۔ تپٲرۍ کیٛاہ یہِ ژھۄٹان ژھۄٹان، یپٲرۍ یہِ زیٹھان زیٹھان، یعنی زیادٕ قدناوُن یہِ قدم کُکُن؟ نیکوکار بستی کُن۔ زٔمیٖنس دوٚپ ربن، ژٕ ژھۄٹھ زیٹھۍ زِ نہٕ۔ قدم گٔے تُکنُے زیادٕ۔ یُکُن أمِس رہبری ٲس عٲلمن کٔرمٕژ۔ ربن دوٚپُکھ، فٲصلہٕ گوٚو، یہِ چھُ بستی کُن نزدیٖک ووتمُت، لہذا گوٚو أمۍ سٕنٛدٮ۪ن تمام گۄنہن مغفرت تہٕ یہِ گوٚو جنتس ترٛاونہٕ۔ حمد و ثنا اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس حق، بے انتہا درود و رحمت، درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانن ہٕنٛدِ خٲطرٕ چھِ پدے مبارک بٲدی، خوشخبری تہٕ بشارت۔ اکھ سُہ عظیٖم رٮ۪تھ چھُ سایہِ فِغن سپدن وول، یتھ رٮ۪تس متعلق نصوٗص چھِ گوٲہی دِوان۔ یہِ رٮ۪تھ چھُ عظمت سۭتۍ پوٚر، برکت سۭتۍ پوٚر، رحمت سۭتۍ پوٚر۔ یتھ سٲرسٕے جماعتس کٔرِن امہِ کِس رحمت و مغفرتس وۄمیدوار۔ آمین۔ زٕ ناو چھِ آمٕتۍ کتاب و سنت کہِ حوالہٕ۔ کُنہِ جایہِ آو وننہٕ آتاکم رمضان، کُنہِ جایہِ آو وننہٕ فرض اللہ علیکم صیامہ۔ دۄشوے لفظ چھِ پننِس معنہس منٛز سٮ۪ٹھاہ بلاغت تھاوان، سٮ۪ٹھاہ وسعت تھاوان۔ ییٚلہِ أسۍ نِمو لفظِ صیام، یہِ چھُ درٛامُت صوم، صام یصوم منٛز۔ معنی گوٚو لغوی طور الامساک، کٲشِر پٲٹھۍ گوٚو رُکُن، پتھ روزُن۔ یہِ گوٚو لفظی معنی۔ ییٚمہِ ساتہٕ ڈکشنری معنی، شرعی معنی، اصطلاحی معنی نِمو، تیٚلہِ گوٚو الامساک عن الطعام والشراب والشہوة والجماع۔ تیٚلہِ گوٚو رُکُن، پنُن پان پتھ رٹُن کھٮ۪نہٕ نِش، چٮ۪نہٕ نِش، نفسٲنی خواہشاتو نِش، غربتس نکھٕ گژھنہٕ نِش۔ من طلوع الفجر الصادق إلى غروب الشمس۔ کوٚت تام رُکاوُن پنُن پان کھٮ۪نہٕ نِش، چٮ۪نہٕ نِش، جماع نِش، شہواتو نِش؟ کوٚت تام؟ من طلوع الفجر الصادق إلى غروب الشمس۔ صبحن ییٚمہِ ساتہٕ طلوع فجر سپدِ، غروب آفتابس تام مذکوٗر چیٖزو نِش پنُن پان پتھ رٹُن، یہِ گوٚو صیام، یہِ گوٚو صوم۔ بیٛاکھ لفظ چھُ رمضان، یُس رمدٕ منٛز درٛامُت۔ لغوی معنی گوٚو جلانا، زالُن۔ علماء کرن شرعی معنی بیان۔ معنی گوٚو، یتھ رٮ۪تس منٛز چھُ خصوٗصی رحمتُک نزوٗل، چانٮ۪ن تہٕ میانٮ۪ن گۄناہن چھُ زالان پروردگار۔ پروردگارا، اسہِ کر پننہِ رحمت سۭتۍ مالا مال، پننہِ مغفرتہٕ سۭتۍ مالا مال۔ تحویل قبلہ پتہٕ، کینٛہہ علماء لیکھان 10 دۄہ بعد، یعنی ییٚلہِ قبلہٕ گوٚو تبدیل، ییٚلہِ وننہٕ آو، "فول وجهك شطر المسجد الحرام"، ییٚلہِ وننہٕ آو، "قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها"، بار بار تُہُنٛد رویہِ مبارک آسمانِ اعلیٰ ہس کُن تُلُن۔ رب چھُ زانان، دِلہِ مبارک چھُ یژھان بیت المقدس بجایہِ گوٚژھ کعبۃ اللہ یُن قبلہٕ مقرر کرنہٕ۔ اے محمد، سٲری پٔرِو صلی اللہ علیہ وسلم۔ اے رسول صلی اللہ علیہ وسلم، "فلنولينك قبلة ترضاها"، پس پھِرِو پنُن رویہِ مبارک تُکنُے، یتھ پٮ۪ٹھ تُہۍ دِلہِ مبارک چھُ خۄش، یہِ تُہُنٛد دِلہِ مبارک چھُ یژھان، یہِ طمع اوٚن جمع پروردگارن۔ انکھ نا از سٲنۍ طمع تہِ جمع، کرکھ نا سانٮ۪ن حاجاتن تہِ روٲے، دِکھ نا سانہِ وِرگٔمژِ نایہِ تار، ہایکھ نا سانٮ۪ن اولادن دیٖنُک بہار، حیہُک بہار، یتھ معاشرس دِکھ ہمومو تہٕ غمومو نِش نجات، پریشٲنیو نِش نجات۔ آمین یا رب العالمین۔ ییٚلہِ تحویلِ قبلہ سپُد، کینٛہہ علماء لیکھان 10 دۄہ بعد آو فرض رمضان، یعنی رمضان آو فرض کرنہٕ امہِ پتہٕ 10 دۄہ بعد۔ ییٚلہِ نٲزِل آو کرنہٕ، یا ایھا الذین آمنوا، اے تِمو لوٗکو، یِمو کیٛاہ چھُ ووٚنمُت؟ ایمان۔ زٕ مرحلہٕ تہٕ زٕ فیز چھِ یتھ آیتس منٛز۔ روزٕ کٔمِس چھِ فرض؟ گۄڈٕ ونان رۄب پنُن ایمان کٔرِو مکمل۔ یِتھ پٲٹھۍ اسلامس چھُ پانٛژھ ارکان، شہادہ، نماز، روزہ، زکوٰۃ، حج۔ یِم گٔے pillars of Islam, fundamental, basic. بیٛاکھ گوٚو، ایمانس تہِ چھُ شےٚ ارکان۔ ییٚلہِ عرض آو کرنہٕ، "اخبرنی عن الایمان"، مےٚ کٔرتو اطلاع، مےٚ تٲرتو فکرِ ایمان گوٚو کیٛاہ؟ الایمان، ایمان گوٚو شٮ۪ن چیٖزن ہُنٛد ناو۔ گوٚبرۍ میٲنۍ چھِ زانان، بُزرگ چھِ زانان، ماجہِ کورِ چھِ زانان، بہٕ پاو یادٕے یوت۔ اکھ گوٚو ایمان باللہ، بیٚیہِ گوٚو ایمان بالرسل، بیٚیہِ گوٚو ایمان بالکتب، بیٚیہِ گوٚو ایمان بالملائکہ، بیٚیہِ گوٚو ایمان بالآخرہ، بیٚیہِ گوٚو ایمان بالقدر۔ شےٚ ارکان چھِ ایمانس۔ روزٕ چھِ تٔمِس پٮ۪ٹھ فرض ییٚمِس شٮ۪نوٕنی ارکانن پٮ۪ٹھ آسہِ مکمل اعتقاد، مکمل یقین تہٕ پژھ۔ أمۍ سٕے چھُ وننہٕ آمُت، "کتب علیکم الصیام"، ژےٚ پٮ۪ٹھ چھُ وۄنۍ فرض کرنہٕ آمُت ماہِ رمضان۔ یہِ چھُنہٕ ژےٚ یوت پٮ۪ٹھ، کما کتب علی الذین من قبلکم، یُتھ نہٕ دپکھ 29 دۄہ روزٕ تھاونہٕ سۭتۍ کوٚر مےٚ کمال، یُتھ نہٕ دپکھ 29 دۄہ، 30 دۄہ روزٕ تھاونہٕ سۭتۍ ووتُس بہٕ شاید تکمیلس۔ یہِ چھُنہٕ ژےٚ یوت یِم روزٕ فرض، یِم روزٕ چھِ فرض کرنہٕ آمژٕ، یِم تہِ اُمم گُزرے، تِمن سارنٕے پٮ۪ٹھ چھِ اللہ تعالیٰ ہن یِم روزٕ فرض کرِمٕژ۔ اور یِم کمن پٮ۪ٹھ چھِ فرض؟ یُس عاقل آسہِ، یُس بالغ آسہِ، مسلمان مرد ٲسِن یا زٔنۍ ٲسِن، عاقل آسہِ، بالغ آسہِ، مسلمان چھُ، یِم ترٛےٚ چیٖز گژھن آسٕنۍ۔ دیوان تہٕ پاگل، أمِس نِش چھُ قلم تُلنہٕ آمُت۔ یُس زن وُنہِ معصوم نابالغ، أمِس چھُنہٕ وُنہِ احکاماتن ہُنٛد نفاذ۔ یِم امہِ بغٲر چھِ مرد یا زنہِ، تِمن پٮ۪ٹھ چھُ ماہِ رمضان فرض۔ کینٛہہ چھِ استثنٲیی صورتحال۔ فرمووُکھ، اکھ گوٚو یہِ دائمی مریض، اللہ تعالیٰ کٔرِن بیمارن شفا۔ یُتھ نہٕ 2019ہٕکۍ، 20ہٕکۍ، 21ہٕکۍ نسخہٕ أنِو رٔٹِتھ، یُتھ نہٕ نسخہٕ أنِو رٔٹِتھ۔ فرمووُکھ، یُس تہِ مرد بالغ تہٕ عاقل، یۄس تہِ زٔنۍ بالغ تہٕ عاقل، أمِس پٮ۪ٹھ چھِ روزٕ فرض۔ اگر وۄنۍ کانٛہہ بیمار آسہِ، دائمی بیمار، أمِس چھِ استثنٲیی صورتحال، نمبر 1۔ نمبر 2، مسافر آسہِ۔ نمبر 3، گۄبہِ کھۄر آسہِ کانٛہہ کوٗر، بچس چھُ اندیشہِ تکلیف واتنُک۔ نمبر 4، رٮ۪تُک تکلیف گوٚو کٲنٛسہِ شروٗع، أمِس چھُ اَمے ساتہٕ افطار کرُن، پتہٕ چھَس دَرُن۔ نمبر 5، اگر کانٛہہ پننِس بچس چھِ دۄد چاوان، أمِس چھُ تکلیف گژھان محسوٗس بچس تہٕ پانس روزدٲری سۭتۍ، أمۍ سٕنٛدِ خٲطرٕ چھِ استثنٲیی صورتحال۔ نمبر 6، یُس تیُتھ معمر چھُ، بُزرگ، زٔنۍ چھِ یا مرد چھُ، ییٚمِس وۄتھُن چھُ مُشکِل، ییٚمِس روزدر روزُن چھُ مُشکِل، أمۍ سٕنٛدِ خٲطرٕ چھُ آمُت وننہٕ، فمن كان منكم مريضا أو على سفر فعدة من أيام أخر۔ گۄڈٕنیتھ اوس وننہٕ آمُت، أمِس ہسا چھِ امہِ پتہٕ روزٕ تھاونہِ۔ پتہٕ آو وننہٕ، یُس نہٕ وۄنۍ بیمارِ نِش چھُ چھُٹکارا لبان، یُس دائمی مریض چھُ، یُس بُزرگ شخصیت چھُ یا خاتوٗن چھِ، یِمن ہسا چھِ أکِس روزس بدل اکھ اکھ مسکیٖن کھیاوُن۔ یِمن دی ماہِ رمضانُک ثواب ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ کیُتھ عظیٖم رٮ۪تھ چھُ۔ ترٛےٚ لفظ آمٕتۍ استعمال کرنہٕ، آمُت وننہٕ، اذا دخل، اذا جاء، اذا كان۔ ترٛٮ۪شوَے لفظ۔ فرموو گۄڈٕنیتھ، اذا دخل رمضان، ییٚلہِ دٲخل گژھِ ماہِ رمضان۔ اذا جاء رمضان، ییٚلہِ ماہِ رمضان یِیہِ۔ اذا كان رمضان، ییٚلہِ ماہِ رمضان آو۔ تَمہِ پتہٕ اتھ منٛز کیٛاہ چھُ میلان مُسلمان؟ فتحت ابواب الجنہ۔ اتہِ تہِ ترٛےٚ الفاظ، فتحت کھولنہٕ چھِ یِوان، ابواب الجنہ جنتٕکۍ درواز۔ گوٚو اکھ لفظ، دوٚیِم تہِ بوٗزِو، فتحت ابواب السماء، آسمانٕکۍ دروازٕ کھولن پروردگار۔ گٔے زٕ الفاظ، ترٛیٚیِم تہِ بوٗزِو، فتحت ابواب الرحمہ، رحمتٕکۍ دروازٕ کھولن پروردگار۔ یِم سٲری دروازٕ تھٲیزِ ییٚمہِ جماعت خٲطرٕ یَلہٕ، سانٮ۪ن والدینن ہٕنٛدِ خٲطرٕ یَلہٕ۔ اَسہِ کٔرزِ جنت الفردوسس اندر جاے۔ آمین یا رب العالمین۔ وغلقت ابواب جہنم، جہنمٕکۍ دروازٕ بند۔ وسلسلت الشیاطین، شیطان یِوان زنجیرن اندر بند کرنہٕ۔ وصفدت الشیاطین، شیطانن یِوان طوق تراونہٕ۔ ومردت الجن، جن تہِ یِوان، سرکش جن بند کرنہٕ۔ یُتُے یوتاہ؟ نہ، نہ۔ اذا كانت اول لیلة من رمضان۔ نوٚو دۄہ چھُ اسلٲمی کیلنڈر مطابق غروب آفتاب پتے شروع۔ اوے چھِ پٮ۪وان گۄڈٕنیتھ تراویح پرٕنۍ، قیام اللیل کرُن، گۄڈٕنیتھ سحر کھیوٚن، ادٕ روزُن روزدار۔ امیُک مطلب گوٚو ماہِ رمضان چھُ شروع گژھان ییٚلہِ شعبانُک اختتام گوٚو اور ژٔنٛدٕر درٛاو شامن کمیُک؟ ماہِ رمضانُک۔ امے ساتہٕ چھِ ماہِ رمضانٕکۍ برکات گژھان نٲزِل۔ امے ساتہٕ پٮ۪ٹھ گژھِ اہتمام کرُن، امے ساتہٕ پٮ۪ٹھ گژھِ پنُن پان کرُن پریپیئر قیام اللیل خٲطرٕ، سحری خٲطرٕ، روزدٲری خٲطرٕ۔ فرمووُکھ، ییٚلہِ گۄڈٕنِچی راتھ چھِ آسان، وینادی مناد، آفتاب لوسان، راتھ گٔے شروع، یکدم گژھان رب العالمین سُنٛد منادی آسمان پٮ۪ٹھ دِوان ناد۔ یہِ ناد چھُنہٕ یِمو کنو یِوان بوزنہٕ، اتھ گژھِ آسُن روحٲنی طاقت انسانس۔ یہِ گژھِ یقیٖن آسُن، پژھ آسُن۔ یہِ کیٛاہ ناد دِوان؟ وَيُنَادِ مُنَادٍ يَا بَاغِيَ الْخَيْرِ أَقْبِلْ وَيَا بَاغِيَ الشَّرِّ أَقْصِرْ وَلِلَّهِ عُتَقَاءُ مِنَ النَّارِ وَذَلِكَ فِي كُلِّ لَيْلَةٍ۔ الفاظن پٮ۪ٹھ تھٲیزیو غور۔ یہِ کیٛاہ ونان؟ يَا بَاغِيَ الْخَيْرِ، اے کہن رٮ۪تن خیر کانچھن والے، کہن رٮ۪تن نیکی کرن والے، کہن رٮ۪تن تہجد پرن والے، کہن رٮ۪تن نماز گزار روزن والے، کہن رٮ۪تن صدقہٕ خیرات کرن والے، کہن رٮ۪تن رب العالمین سٕنٛز فرما بردٲری کرن والے۔ پروردگار آسہِ تہِ لیکھٕ یِمنٕے خۄش بختن اندر۔ آمین۔ اے کہن رٮ۪تن رب رٲضۍ کرن والے، اے کہن رٮ۪تن نیکی ہُنٛد دروازٕ یلہٕ تھاون والے، اقبل، بہم رٮ۪تھ آو، یُس تمام رٮ۪تن ہُنٛد سردار، یُس تمام رٮ۪تن ہُنٛد افضل ترین رٮ۪تھ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ چھُ یہِ ناد دِنہٕ وول ونان؟ اقبل، برونٛٹھ پٔکۍ زِ، تھٔکۍ زِ نہٕ کینٛہہ۔ یُتھ نہٕ دپکھ بہٕ اوسُس کہن رٮ۪تن کران صدقات و خیرات، کہن رٮ۪تن پران نوافل، کہن رٮ۪تن روزان اجتماعن اندر، کہن رٮ۪تن پران تہجد، کہن رٮ۪تن کران پنُن پان وفادار و وفا شعار پیش۔ یُتھ نہٕ بہم رٮ۪تھ یُتھ پنُن پان کرکھ کمزور پیش، زیادٕ زیادٕ کٔرۍ زِ عباداتن اندر، نیکین اندر پنُن پان پیش۔ وۄنۍ ییٚمِس نہٕ کہن رٮ۪تن توفیق چھُ میوٗلمُت، أمِس تہِ چھُ موقعہٕ دِوان رۄب۔ کیٛاہ چھُس وَنان؟ وَيَا بَاغِيَ الشَّرِّ أَقْصِرْ۔ اے کہن رٮ۪تن نیکی ہُنٛد دروازٕ بنٛد کرن والیا، کہن رٮ۪تن شراب چنہٕ والیا، کہن رٮ۪تن زار گِنٛدن والیا، کہن رٮ۪تن ڈرگس سۭتۍ کرن والیا، کہن رٮ۪تن بے حیٲیی ہُنٛد دروازٕ یلہٕ تھاون والیا، کہن رٮ۪تن رۄبہٕ سٕنٛز نافرمٲنی کرن والیا، رۄب چھُے دِوان ناد۔ ماہ رمضان چھِ گۄڈنِچی راتھ، رب العالمین چھُے ناد دیاناوان، دپان چھُے اقصر۔ وۄنۍ ہا کٔرۍ زِ ماہ رمضانس پاسو پتھ ہا روٗدِ، سگریٹ ہا ترٲوۍ زِ، شراب ہا ترٲوۍ زِ، زار ہا ترٲوۍ زِ، نافرمٲنی ہا ترٲوۍ زِ۔ یُتھ وقت گُزارکھ موبایلس پٮ۪ٹھ سیریل وٕچھنس منٛز، یُتھ نہٕ پب جی گیم گِنٛدکھ ٹایم پاس خٲطرٕ، یُتھ نہٕ فری فایر گیم گِنٛدکھ، یُتھ نہٕ پنُن وقت کرکھ ضایع، پتھ ہا روٗدِ۔ قرآن ہا کھوٗلۍ زِ، مسجد ہُنٛد دروازٕ ہا کھوٗلۍ زِ، صدقہٕ خیراتُک دروازٕ ہا کھوٗلۍ زِ، نیکین ہُنٛد دروازٕ ہا کھوٗلۍ زِ، نوافلن ہُنٛد دروازٕ ہا کھوٗلۍ زِ، خیرُک دروازٕ ہا ترٲوۍ زِ یلہٕ۔ اللہ تعالیٰ چھُ ونان، وَلِلَّهِ عُتَقَاءُ مِنَ النَّارِ۔ یہِ چھُ سُہ رٮ۪تھ، تھوڑا کٔرۍزیو غور، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر پرٛٮ۪تھ رٲژ منٛز واریاہن گردنن چھُ آزاد کران از نارِ جہنم پروردگار۔ عرش والے، یہِ جماعت تہِ تھٲیزن تِمنٕے خۄش بختن منٛز۔ سٲنۍ والدین تھٲیزٮ۪کھ، ونن وٲلۍ تہٕ بوزن وٲلۍ تھٲیزٮ۪کھ، یِہنٛزٕ گردن ژٕ آزاد چھُکھ کران از نارِ جہنم، اسہِ تہِ تھٲیزِ تِمنٕے منٛز شُمار۔ تھوڑا کٔرۍزیو غور، ہٮ۪س دِمہٕ بہٕ۔ ییٚتہِ چھُ وننہٕ یِوان، اولہ رحمۃ و اوسطہ مغفرۃ و آخرہ عتق من النار۔ تھوڑا کٔرۍزیو غور گوٚبرۍ مےٚ، لڑاے بغٲر، جھگڑٕ بغٲر۔ یورٕ گٔژھِتھ دیٖزیو نہٕ فتوا کینٛہہ، یورٕ گٔژھِتھ ؤنۍزیو نہٕ لُکن تُہۍ چھِو غلط ونان۔ نہ، نہ، البتہ ہیٚچھنٕچ کٔرۍزیو کوٗشِش۔ ییٚتہِ آو ماہ رمضان ترٛٮ۪ن حصن منٛز تقسیٖم کرنہٕ۔ گۄڈٕنِکۍ 10 دۄہ رحمتٕکۍ، دوٚیِم 10 دۄہ مغفرتٕکۍ، ترٛیٚیِم 10 دۄہ آزٲدی ہٕنٛدۍ۔ مگر ییٚتہِ صحیح حدیثس منٛز وننہٕ آمُت، پرٛٮ۪تھ کانٛہہ راتھ آزٲدی ہٕنٛز۔ اوے علماء دپان، یہِ تخصص کرُن، یہِ تخصیص کرٕنۍ، گۄڈٕنِکٮ۪ن 10 دۄہن رحمتس سۭتۍ، دوٚیمٮ۪ن 10 دۄہن مغفرتس سۭتۍ، ترٛیٚیمٮ۪ن 10 دۄہن آزٲدی سۭتۍ، دپان، یہِ چھُنہٕ صحیح احادیثن سۭتۍ واٹھ تھاوان۔ گۄڈٕنِکۍ 10 دۄہ تہِ رحمتٕکۍ، گۄڈٕنِکۍ 10 دۄہ تہِ مغفرتٕکۍ، گۄڈٕنِکۍ 10 دۄہ تہِ آزٲدی ہٕنٛدۍ، دوٚیِم 10 دۄہ تہِ رحمتٕکۍ، دوٚیِم 10 دۄہ تہِ مغفرتٕکۍ، دوٚیِم 10 دۄہ تہِ آزٲدی ہٕنٛدۍ، ترٛیٚیِم 10 دۄہ تہِ رحمتٕکۍ، ترٛیٚیِم 10 دۄہ تہِ مغفرتٕکۍ، ترٛیٚیِم 10 دۄہ تہِ آزٲدی ہٕنٛدۍ۔ فرماوان، وَلِلَّهِ عُتَقَاءُ مِنَ النَّارِ، پرٛٮ۪تھ رٲژ اندر اکھ بٔڑ تعداد مسلمانن ہٕنٛزن گردنن ہُنٛد آزاد کرن رۄب از نارِ۔ دوٚیِم حصہٕ تہِ بوٗزِو، وذلك في كل ليلة۔ یہِ خوشخبری چھِ پرٛٮ۪تھ کُنہِ رٲژ اندر، پرٛٮ۪تھ کُنہِ رٲژ منٛز چھُ پروردگار بٔڑِس تعدادس آزاد کران از نارِ جہنم۔ ییٚلہِ یہِ عظیٖم رٮ۪تھ چھُ یِنہٕ وول، وۄنۍ کیٛاہ چھُ کرُن تیٚلہِ یتھ رٮ۪تس؟ کینٛہہ نۄقطہٕ ونہٕ بہٕ، تِم تھٲیِو تُہۍ یاد۔ یا آسہِ پگاہ سحر کھیوٚن، یا آسہِ کٲلۍ کٮ۪تھ، یا آسہِ پگاہ پرٕنۍ تراویح، یا آسہِ کٲلۍ کٮ۪تھ پرٕنۍ تراویح، انشاءاللہ۔ صحت تھٲیِن، ایمان تھٲیِن، ولول تھٲیِن، جوش تھٲیِن، جذبہٕ تھٲیِن۔ عطر مٔلۍزیو، سرٛان کٔرۍزیو، غسل کٔرۍزیو، نٔے پلو لٲگِتھ ییٖزیو تراویح پرنہِ۔ یُتھ نہٕ کٲہِل بٔنِو، یُتھ نہٕ سُستہٕ بٔنِو، یُتھ نہٕ وٕنکہِ پٮ۪ٹھٕے ؤنِو، 16 گھنٹہٕ چھِ تھاوٕنۍ، وۄنۍ کیٛاہ کرو؟ شیطان چھُ کھوژناوان، شیطان چھُ بعض اوقاتن اندر دھوکہٕ دِوان۔ ہے، وۄنۍ ہسا چھُ مےٚ BP کھسان، وۄنۍ ہسا چھُس بہٕ ڈایبِٹِک، وۄنۍ ہسا چھُ مےٚ میادٕ ژۄکان۔ مگر پرُن چھُ، ہیٚچھُن چھُ۔ کاش أسۍ ہیٚچھہاو۔ موجودٕ میڈیکل ساینس چھُ ونان، یُس BP patient, یُس ڈایبِٹِک پیشنٹ، ییٚمِس میادس تکلیف، سارنٕے بیمارن کٔرِن شفایہِ کاملہ۔ غٲر تہِ ونان، اعتراف کران، دپان BP patients تہِ دی شفا پروردگار روزدٲری سۭتۍ۔ یُس ڈایبِٹِک پیشنٹ، أمِس تہِ میلہِ شفا ماہِ رمضان کہِ برکت۔ ییٚمِس میادس تکلیف، أمِس تہِ کرِ شفا ذاتِ پاکہِ حضرت اللہ۔ کوئی بہانہ نہیں چلے گا، کوئی بہانہ تراشنے کی ضرورت، بلکہ بہادر ہو کے استقبال کرنے کی ضرورت ہے۔ سرٛان کٔرۍزیو، نٔے پلو لٲگۍزیو، پنُن ٹائم کٔرۍزیو منظم، ٹائم ٹیبل دیٖزیو فریم۔ تلاوت کۭتِس کالس، درسِ قرآن کۭتِس کالس، سبحان اللہ کۭتِس کالس، ذکر کۭتِس کالس، اور بخاری کۭتِس کالس، مسلم کۭتِس کالس، ترمذی کۭتِس کالس۔ یہِ ٹائم کٔرۍزیو پنُن منظم۔ اکھ سیکنڈ تہِ کٔرۍزیو نہٕ ضایع، اکھ لمحہ تہِ کٔرۍزیو نہٕ ضایع۔ گۄڈٕنیُک چیٖز یُس یتھ ماہِ رمضانس کٔرِو، پنٕنۍ نیت کٔرۍزیو خالص۔ یعنی رب سٕنٛدِ خٲطرٕ کٔرۍزیو ماہِ رمضانس عزت، احترام تہٕ رٲضۍ کرنٕچ کوٗشش۔ دٔپۍزیو، وٕنیُک تام کیٛاہ چھُ مےٚ ماہِ رمضانس کوٚرمُت؟ بہٕ وٕچھٕ نہٕ تتھ کُن۔ بہٕ اوسسا شۄنٛگان زیادٕ کِنہٕ بہٕ اوسُس تلاوت کران زیادٕ؟ ماہِ رمضانس اندر ٲسۍ سلف کم نیندر کران، مگر کٔشیٖر چھِ ساروی کھۄتہٕ زیادٕ نیندر کران کر؟ ماہِ رمضانس اندرٕے۔ افطارن چھُ تیوٗت کھٮ۪وان، قیام اللیل کرنس چھُنہٕ طاقت میلان۔ سحری چھِ تیٖژ کھٮ۪وان، پتہٕ چھُ مُشکل گژھان مسجدِ منٛز فجر نماز ادا کرٕنۍ۔ فجر نماز پٔرِتھ سۭتی کم از کم 10-15 منٹ تھٲیِو پننٮ۪ن مسجدن اندر درسِ قرآنٕچ مجلس۔ زٕ زٕ آیت تھٲیِو معموٗل پننٮ۪ن مسجدن منٛز۔ زٕ زٕ آیت کٔرِو سورہ فاتحہ پٮ۪ٹھ شروٗع۔ سورہ البقرہ اگر مکمل گژھِ، خوش قسمت چھُ۔ اگر نہٕ سورہ بقرہ مکمل گژھِ، کم از کم پارے اَمِکۍ سورہ تُلِو، یِم زن روزانہٕ پران چھِ أسۍ پننٮ۪ن نمازن اندر۔ فلق، ناس، اتے پٮ۪ٹھ کٔرِو شروٗع اور پنُن ٹائم ٹیبل کٔرِو منظم پٲٹھۍ فریم کرنٕچ کوٗشش۔ آوارگی منٛز مہٕ گُزٲرِو پنٕنۍ لحظات و لمحات۔ گۄڈٕنیُک چیٖز کٔرِو پنٕنۍ نیت کٔرِو حٲصِل خالص۔ کیٛازِ؟ انما الاعمال بالنیات وانما لکل امرئ ما نویٰ۔ یہِ حدیث چھُو تۄہہِ بوٗزمُت، مگر دوٚیِم حصہٕ کرٕ بہٕ بیان۔ تمام اعمالن ہُنٛد دارمدار چھُ کتھ پٮ۪ٹھ؟ نیتس پٮ۪ٹھ۔ أکِس انسانس میلہِ تہِ ییٚمِچ تٔمۍ نیت آسہِ کٔرمٕژ۔ فمن كانت هجرته إلى الله ورسوله فهجرته إلى الله ورسوله۔ ییٚمۍ رۄب سٕنٛدِ خٲطرٕ، رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ ہجرت کٔر، تٔمۍ کٔر ہجرت رۄب سٕنٛدِ خٲطرٕ، تسٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، اَمہِ کُے میلٮ۪س اجر۔ ومن كانت هجرته إلى دنيا يصيبها أو إلى امرأة ينكحها فهجرته إلى ما هاجر إليه۔ ییٚمۍ ہجرت کٔر دُنیا خٲطرٕ یا کٲنٛسہِ زنہِ سۭتۍ نکاح کرنہٕ خٲطرٕ، تٔمِس میلہِ تَمہِ کُے ثواب، تٔمِس میلہِ تَمہِ کُے جزا، تٔمِس میلہِ تَمہِ کُے بدلہٕ۔ اگر کٲنٛسہِ زنہِ ہٕنٛدِ خٲطرٕ ہجرت کٔرٕن، اگر کُنہِ دُنیا خٲطرٕ ہجرت کٔرٕن، تَمہِ کُے میلٮ۪س جزا، تَمہِ کُے میلٮ۪س اللہ تعالیٰ ہس نِش بدلہٕ۔ ہجرت کیازِ ووٚن رسول اکرم صلی اللہ علیہ وسلمو؟ تھوڑا کٔرزیو غور۔ ہجرت کیازِ ووٚن رسول اکرم صلی اللہ علیہ وسلمو؟ عمل چھنا نماز تہِ؟ عمل چھنا روزٕ تہِ؟ عمل چھنا زکوٰۃ تہِ؟ عمل چھنا صدقہٕ تہِ، مگر ییٚتھس کیازِ کوٚر ہجرتٕے خاص رسول اکرم صلی اللہ علیہ وسلم؟ گۄڈٕ فرمووُکھ، انما الاعمال بالنیات وانما لكل امرئ ما نوى، فمن كانت هجرته الى الله ورسوله فكانت هجرته الى الله ورسوله۔ ہجرتٕے کیازِ؟ اکھ واقعہ کرٕ بہٕ بیان۔ عمرو ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمِس ٲخری وق ووت، أمۍ کوٚر دیوارس کُن پنُن روے، یعنی أمِس اوس پھیرُن باژن کُن، یہِ پھیوٗر دیوارس کُن۔ فبكى طويلا، سٮ۪ٹھاہ کالس گوٚو ودان، سٮ۪ٹھاہ کالس گوٚو اوٚش ہاران پننیو چشمو۔ وحول وجهه الى الجدار، پنُن روے کوٚرُن اتھ دیوارس کُن۔ فجعل ابنه يقول: يا أبتاه، أما بشرك رسول الله صلى الله عليه وسلم بكذا۔ ییٚلہِ أمۍ دیوارس کُن کوٚر پنُن روے، یہِ چھُ ودان، أمِس ؤتھۍ پنٕنۍ نیٚچوۍ، یا أبتاه، اے سانہِ مالہِ، أما بشرك، کیٛاہ ژےٚ چھے نا بشارت دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ چیٖزٕچ، ییٚمہِ چیٖزٕچ؟ فأقبل بوجهه۔ ییٚلہِ أمۍ یہِ بوٗز پننٮ۪ن نیٚچوٮ۪ن ہٕنٛدِ ذٔریعہٕ، تہٕ أمۍ پھیُر وۄنۍ روے پننٮ۪ن نیٚچوٮ۪ن کُن۔ کیٛاہ ووٚننکھ؟ فرمٲونکھ، إني كنت على أطباق ثلاث۔ گوٚبرو میانیو، مےٚ چھُ گُزریمٕتۍ ترٛےٚ دور زندگی ہٕنٛدۍ۔ کٔژ دور؟ ترٛےٚ دور۔ گۄڈٕنیُک دور چھُ میانہِ زندگی ہُنٛد، مےٚ اوس دُنیاہس اندر ساروی کھۄتہٕ ناپسند، نعوذ باللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ کوٗشِش ٲس، بہٕ گوٚژھُس یِمن پٮ۪ٹھ لبُن قابوٗ، بہٕ کران یہِ شہیٖد۔ مےٚ اوس ساروی کھۄتہٕ ناپسند اسلام، پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلو مت على تلك الحال، ہرگاہ بہٕ اتھ دورس منٛز گُزرییس، لكنت من أهل النار، تیٚلہِ چھُنہٕ کٕہٕنۍ شک شُبہ، تیٚلہِ چھُنہٕ کٕہٕنۍ وہم، تیٚلہِ چھُنہٕ کٕہٕنۍ پس و پیش۔ اللہ بچٲیِن، اگر بہٕ اتھ حالس منٛز گُزرییس، بہٕ اوسُس نارِ جہنمس اندر دزن وول۔ کیازِ مےٚ اوس نہٕ امہِ ساتہٕ ایمان، نہ اوسُم اسلام، نہ اوسُم ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گُزریو یہِ دور۔ فلما جعل الله الإسلام في قلبي، وۄنۍ ییٚلہِ میٲنِس دِلس منٛز واتنوو پروردگارن اسلام، وۄنۍ بنیوس بہٕ مسلمان۔ أتيت النبي صلى الله عليه وسلم، بہٕ آس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابسط يمينك، کڑ حض دستِ مبارک نٮ۪بر، بہٕ حض کرے بیعت یا رسول اللہ صلی اللہ علیہ وسلم۔ فبسط يمينه، رسول اکرم صلی اللہ علیہ وسلم کوٚڑ پنُن دٔچھُن دستِ مبارک نٮ۪بر بیعتہٕ خٲطرٕ۔ زٕ طریٖقہٕ ٲسۍ بیعتس۔ ییٚلہِ خاتوٗن یی ہا بیعت کرنہِ، أمۍ سٕنٛدِ خٲطرٕ ٲسۍ آبہٕ کٹور انان، گۄڈٕ ٲسۍ ترٛاوان پنُن دستِ مبارک، پتہٕ ٲسۍ ترٛاوان خاتوٗن۔ خاتوٗنہِ سۭتۍ چھُنہٕ دستِ مبارک لوگمُت، مردس سۭتۍ اوس پننہِ دستِ مبارک بیعت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تہِ آو، دوٚپُن، بہٕ چھُس بیعت کرنہٕ خٲطرٕ تیار۔ دٔچھُن دستِ مبارک کوٚڑ نٮ۪بر رسول اللہ صلی اللہ علیہ وسلم۔ فقبضت يدي، یُتھُے رسول اللہ صلی اللہ علیہ وسلم دستِ مبارک کوٚڑ نٮ۪بر تہٕ مےٚ کوٚڑ پنُن اتھٕ واپس۔ ما لك يا عمرو، ہے، کیٛاہ سا کوٚرُتھ ہے؟ ژےٚ دوٚپُتھ دستِ مبارک کڑ نٮ۪بر، بہٕ کرٕ بیعت، بیٚیہِ کوٚر دستِ مبارک نٮ۪بر، ژےٚ نیوٗتھ پنُن اتھٕ واپس۔ قلت أردت أن أشترط، بہٕ چھُس یژھان مشروط بُنیادس پٮ۪ٹھ بیعت کرٕنۍ۔ فرموس، قال تشترط بماذا؟ بماذا؟ ژٕ کس بیعت چھُکھ یژھان کرٕنۍ؟ ژٕ کُس شرط چھُکھ یژھان تھاوُن؟ قلت أن يغفر لي۔ مےٚ چھُ اکوے غم، مےٚ چھُ گُزٲرمُت واریاہ زندگی نافرمٲنی منٛز۔ ییٚلہِ بہٕ تۄہہِ سۭتۍ بیعت کرٕ، مےٚ کرِ حض مغفرت پروردگار؟ مےٚ چھُ اکوے غم، ادٕ کرٕ بہٕ بیعت ییٚلہِ مےٚ مغفرت کرِ ذاتِ پاکِ حضرت اللہ۔ ترٛےٚ کتھٕ فرمایہِ رسول اللہ صلی اللہ علیہ وسلم، تُہۍ تھٲیزیو یاد۔ گۄڈٕنِچ کتھ فرموس، أما علمت أن الإسلام يهدم ما كان قبله۔ ژےٚ چھُنا معلوم، ژٕ کیٛاہ اوسُکھ 40 ؤرین، 30 ؤرین، 20 ؤرین، 50 ؤرین؟ ژٕ یہوٗد اوسکھا، نصارا اوسکھا، مُلحد اوسکھا، بٹہٕ اوسکھا، کیٛاہ اوسکھا؟ ییٚلہِ ژےٚ اسلام اوٚنُتھ، اسلام اننہٕ سۭتۍ چھُ پٔتمہِ سٲرسٕے مٹاوان پروردگار، پٔتِم سورُے معاف کران ذاتِ ذوالجلال حضرت اللہ۔ اسلام سۭتۍ تہِ چھُ سٲرسٕے معاف کران پروردگار، گوٚو نمبر 1۔ نمبر 2، وَأَنَّ الْهِجْرَةَ تَهْدِمُ مَا كَانَ قَبْلَهَا۔ دوٚیِم عمل چھے ہجرت۔ ییٚمۍ ہجرت کٔر اللہ تعالیٰ سٕنٛدِ وتہِ اندر، اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ، ہجرت سۭتۍ تہِ چھُ پٔتمہِ سٲرسٕے معاف کران پروردگار۔ گٔے زٕ عملہٕ، ترٛیٚیِم عمل تہِ بوٗزِو۔ وَأَنَّ الْحَجَّ يَهْدِمُ مَا كَانَ قَبْلَهُ۔ حج کرنہٕ سۭتۍ تہِ چھُے پٔتمہِ سٲرسٕے معاف کران پروردگار۔ فرماوان، یہِ اوس میانہِ زندگی ہُنٛد سُنہری موقعہٕ۔ اگر بہٕ اتھ دوران گُزرییس، مےٚ اوس پوٗرٕ اطمینان، مےٚ دی جنت ذاتِ ذوالجلال حضرت اللہ۔ کیازِ یہِ اوس میانہِ زندگی ہُنٛد سُہ دور، وما كنت أطيق أن أملأ عيني منه إجلالا له۔ مےٚ چھَنہٕ ذاتِ مُدعی گٔنٛڈِتھ رویہِ مُبارکس کُن نظر ترٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیوٗت اوس مےٚ حیا، تیوٗت اوس مےٚ حیا تہٕ کردار۔ مُدعی گٔنٛڈِتھ چھُنہٕ مےٚ زٕہٕنۍ تہِ وُچھمُت رویہِ مُبارکس جناب محمد رسول اللہ۔ ولو سئلت أن أصفه ما أطقت لأني لم أكن أملأ عيني منه۔ ہرگاہ تُہۍ مےٚ پرٛژھِو، وَن سا کیُتھ اوس رویہِ مُبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تُہۍ مےٚ پرٛژھِو، بہٕ ہٮ۪کہو نہٕ ؤنتھٕے، کیازِ مےٚ چھَنہٕ زٕہٕنۍ مُدعی گٔنٛڈِتھ رویہِ مُبارکس کُن وُچھمُتُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیوٗت اوس مےٚ حیا، تیوٗت اوس مےٚ رسول اکرم صلی اللہ علیہ وسلم سُنٛد احترام، تِژھ ٲس مےٚ عظمت دِلس منٛز جناب نبی برحق صلی اللہ علیہ وسلم۔ ولو مت على تلك الحال لرجوت أن أكون من أهل الجنة۔ ہرگر بہٕ اتھ دورس منٛز گُزرییس، مےٚ ٲس پوٗرٕ وۄمید بہٕ چھُس تیٚلہِ جنتیَن منٛز۔ ثم ولينا أشياء۔ امہِ پتہٕ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم دُنیا منٛز درٛایہِ، امہِ پتہٕ آیہِ اَسہِ واریاہ ذِمہٕ دٲری ترٛاونہٕ پھیٚکٮ۪ن پٮ۪ٹھ۔ گرِکٮ۪ن ہٕنٛز ذِمہٕ دٲری، عیالچہِ ذِمہٕ دٲری، جماعت چہِ ذِمہٕ دٲری، علاقہٕ چہِ ذِمہٕ دٲری۔ مےٚ چھَنہٕ پتہ یِم ذِمہٕ دٲری ہیٚژاہ مےٚ نکھٕ۔ گرِکٮ۪ن سۭتۍ کوٚر ما انصاف، جماعتس سۭتۍ کوٚر ما انصاف، دعوتس سۭتۍ کوٚر ما انصاف، ذِمہٕ دٲری سۭتۍ کوٚر ما انصاف؟ مےٚ چھَنہٕ یہِ پتہ کینٛہہ۔ ما أدري ما حالي فيها۔ وۄنۍ چھَنہٕ مےٚ پتہ کینٛہہ از کیٛاہ آسہِ میون حال۔ اگر بہٕ از مرٕ، از کیٛاہ آسہِ میون حال؟ حالانکہ یہِ چھُ صحابی جلیل رضی اللہ تعالیٰ۔ وۄنۍ چھُسو بہٕ ونان گوٚبرو، اگر بہٕ وۄنۍ گُزرٕ، وٕچھ سا کیٛاہ کٔرِو، نہ پکنٲیزیو میٲنِس جنازس سۭتۍ نار، نہ پکنٲیزیو میٲنِس جنازس سۭتۍ ودن واجِنہِ۔ اکھ پکنٲیزیو نہٕ نار، بیٚیہِ پکنٲیزیو نہٕ ودن۔ سُہ کیٛاہ گوٚو نار پکناوُن؟ علماء کرن شرح، دپان نار پکناوُن گوٚو اگر جنازس پتہٕ پتہٕ شور یی لاگنہٕ۔ اگر جنازس پتہٕ پتہٕ کیٛاہ یی لاگنہٕ؟ ییٚلہِ جنازٕ تُل پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، کیٛاہ کوٚر؟ أمۍ سٕنٛدِ خٲطرٕ مغفرتُک دعا انفرٲدی طور۔ کٔشیٖرِ منٛز چھِ بدقسمتی، ییٚتہِ چھِنہٕ 1443 ہجری منٛز تہِ وٕنہِ پتہ کینٛہہ۔ ییٚتہِ چھِ ذِکِر دار پھیٚکِس پٮ۪ٹھ تُلُکھ۔ گۄڈٕ چھِ بدقسمتی کہِ یِم چھِ گرِ ییٚمہِ ساتہٕ میت چھِ آسان، اَتے پٮ۪ٹھ چھِ لاگان مُسلمان دعا کرُن، سورہ ثواب الفاتحہ والاخلاص۔ بدقسمتی چھِ۔ أمِس چھُنہٕ یہِ اجازت کینٛہہ، نہ چھُ یہِ سُنت نِش ثٲبت۔ أمِس چھُ پھیٚکِس پٮ۪ٹھ تُلُن، بسم اللہ کٔرِتھ یہِ میت پکناوُن چھُ، انفرٲدی طور چھُ کرُن دعایہِ مغفرت۔ واتُن جنازٕ گاہس اندر، جنازٕ گاہس اندر چھِ کثرت سان دعا پرُن۔ یِہوٚے چھُ دعا، یِہوٚے چھِ نماز۔ یِہوٚے چھُ دعا، یِہوٚے چھِ نماز۔ اور یِمنٕے دعاہن پٮ۪ٹھ گژھِ اطمینان یُن مُسلمانس۔ بدقسمتی ہیٚچھنہٕ خٲطرٕ، اصلاح خٲطرٕ، ییٚلہِ سلام چھِ پھِران، کتھ حظ؟ جنازس۔ جنازس چھِ اکہِ طرفہٕ تہِ سلام، لڑایہِ بغٲر، جھگڑٕ بغٲر، بلکہِ چھِ علماء کران بیان، زیادٕ راجح چھُ اکے طرفہٕ سلام۔ زیادٕ راجح کیٛاہ چھُ؟ اکے طرفہٕ سلام۔ ژور تکبیرات، پانٛژھ تہِ ہٮ۪کو کُنہِ ساتہٕ پٔرِتھ، شےٚ تہِ ہٮ۪کو کُنہِ ساتہٕ پٔرِتھ، ستھ تہِ ہٮ۪کو کُنہِ ساتہٕ پٔرِتھ۔ جنازس اندر ترٛیٚیمہِ تکبیٖر پتہٕ یِم تہِ تکبیٖرات چھِ، یِمن سارنٕے تکبیٖراتن منٛز چھُ دُعا ثٲبت از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ جنازس اندر پٔرۍ دُعا، یِم دُعا آمٕتۍ چھِ۔ یُتھُے سلام پھِر، اگر دۄن طرفن تہِ پھِرو، لڑٲے ژُجزیو نہٕ کینٛہہ، جھگڑٕ کٔرۍزیو نہٕ کینٛہہ، فساد کٔرۍزیو نہٕ بستین اندر۔ دۄن طرفن تہِ چھُ جواز، مگر راجح چھُ اکے طرفہٕ۔ یتھ بستی وُنہِ پتہ آسہِ نہٕ کینٛہہ، یک طرفہٕ چھُ جناز، اگر تتہِ پھِرو، تتہِ ہیٚکہِ لڑٲے گٔژھِتھ۔ لہذا مسلمانو، سُنتن پٮ۪ٹھ گژھِ عمل کرٕنۍ، بیٚیہِ گژھِ پٔزیور بنُن۔ یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ با ایمانو، کھوٗژِو پننِس رۄبس، بیٚیہِ بٔنِو پٔزیارٮ۪ن منٛز۔ ییٚلہِ حجس چھُو گژھان، عمرہ کرنہِ چھُو گژھان، تتہِ کتھ طرفس چھِ سلام پھِران؟ دٔچھنِس طرفس، یک طرفہٕ بس، یک طرفہٕ سلام یِوان پھِرنہٕ۔ بیٛاکھ مسلہٕ تہِ حل گژھان، مسجد منٛز تہِ ہٮ۪کو جنازٕ پٔرِتھ۔ یُتھُے سلام پھِر، یک طرفہٕ یا دُ طرفہٕ۔ امہِ پتہٕ چھِ کٔشیٖرِ منٛز اکثر، میٲنِس گامس منٛز، چٲنِس گامس منٛز، ہمو دُعاہس سۭتۍ چھُنہٕ یِوان اطمینانٕے۔ یکدم چھِ پران پتہٕ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا۔ یہِ چھُنہٕ سُنت نِش ثٲبت۔ تٔتھۍ پٮ۪ٹھ گژھِ اطمینان یُن، یتھ پٮ۪ٹھ اطمینان اننہٕ خٲطرٕ دلیل دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو فرمووُکھ، نار پکنٲیزیو نہٕ مےٚ پتہٕ پتہٕ، بیٚیہِ نہٕ ودن واجِنہِ۔ البتہٕ خیال تھٲیزیو، یُتھُے بہٕ گُزرٕ، قبر کھٔنزیو، میٚژ ترٲیزیو پٮ۪ٹھٕ۔ ترٛےٚ دۄہس میٚژ ہٮ۪کو ترٲیِتھ۔ کیٛاہ پرہوس؟ منها خلقناکم وفیها نعیدکم ومنها نخرجکم تارة اخری۔ یِم ترٛےٚ دُعا ہٮ۪کو پٔرِتھ۔ امہِ پتہٕ ٹھٔہرزیو قبرِ پٮ۪ٹھ۔ کۭتِس کالس ٹھٔہرِو؟ یہِ چھُ ونان عمرو ابن العاص رضی اللہ تعالیٰ۔ ییٖتِس کالس اوٗنٹ یی مارنہٕ، اوٗنٹہٕ سُنٛد ماز یی ذبح کرنہٕ، ییٖتِس کالس ٹھٔہرزیو کتھ پٮ۪ٹھ؟ قبرِ پٮ۪ٹھ۔ منٛگِو کیٛاہ؟ الہاکم التکاثر چھُنہٕ پرُن، ویل لکل ہمزۃ لمزہ چھُنہٕ پرُن کینٛہہ، والعصر ان الانسان لفی خسر چھُنہٕ پرُن کینٛہہ، الم تر کیف فعل ربک باصحاب الفیل چھُنہٕ پرُن۔ ییٚتہِ چھِ عام لاگان ویل لکل ہمزۃ لمزہ پٮ۪ٹھ قبرِ پٮ۪ٹھ پرُن۔ یہِ چھُنہٕ سُنت نِش ثٲبت کینٛہہ۔ اہل حدیث ٲسۍ پران راتھ تام سورہ بقرہٕکۍ گۄڈنِکۍ آیات، شاند کھۄرٕ کہِ طرفہٕ، سورہ بقرہٕکۍ ٲخری آیات شاند کہِ طرفہٕ۔ یہِ تہِ چھُنہٕ ثٲبت۔ انفرادی طور چھُ دعا کرٕنۍ، اللہم ثبت اقدامہ، اللہم ثبت اقدامہ، اللہم ثبت اقدامہ۔ یہِ چھُنہٕ ثٲبت کینٛہہ۔ یِم جنازس منٛز تُلنس منٛز یِم نٔے نٔے چیٖز چھِ انٹروڈیوس یِوان کرنہٕ، یِمو نِش گژھِ پرہیز کرُن۔ لڑایہِ تہٕ جھگڑٕ بغٲر جنازٕ تُلن تہٕ پتہٕ پرن سٲری لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ کینٛہہ نہٕ ثٲبت۔ جنازٕ پوٚر، پتہٕ بیٛاکھ دُعا پانے۔ چھو پتہ کیٛاہ پرن کٔشیٖرِ ہٕنٛدۍ؟ اللہم اغفر لی، اللہم اغفر لی۔ ہاے افسوس، ہاے سویہِ قسمت۔ پتہٕ چھَنہٕ بہٕ کیٛاہ چھُس پران۔ اَمیُک مطلب گوٚو، پروردگارا، مےٚ کر مغفرت، میتس کرکھا یا نہ کرکھا؟ مےٚ کر۔ اللہم اغفر لی، اللہم اغفر لی۔ أمِس اوس کرُن میتہٕ سٕنٛدِ خٲطرٕ دُعا، سُہ تہِ انفرادی طور۔ پروردگارا، أمِس کٔرۍ زِ مغفرت، قبرِ پٮ۪ٹھ بِہزیو، ثٲبت قدمی ہُنٛد دُعا کٔرۍزیو۔ مگر مےٚ یہِ ونُن چھُ تہِ پٲوزیو پانس تہِ یاد، مےٚ تہِ یاد۔ فرمووُکھ، ترٛےٚ عملہٕ چھِ تِم، یِم انسانس چھِ پٔتمِس سٲرسٕے مٹاوان تہٕ پاک و صاف چھِس کران۔ تتھ منٛز چھِ اکھ ہجرت۔ مگر اگر ہجرتس منٛز تہِ ٲس نیت کھوٹ، ہجرت ٲس دُنیا خٲطرٕ، تیٚلہِ دی نہٕ اللہ تعالیٰ ہجرتس تہِ ثواب، ہجرتس تہِ ثواب۔ ماہ رمضانس اندر گۄڈنِچ کٲم، پنٕنۍ نیت کرٕنۍ خٲلص۔ کیازِ؟ انما الاعمال کالوعاء۔ تۄہہِ آسہِ وُنیُک تام حدیث بوٗزمُت، انما الاعمال بالنیات۔ ابن ماجہس اندر چھُ کتاب الزہدس منٛز، انما الاعمال کالوعاء۔ اعمال چھِ زن تہِ بانہٕ۔ عمل کرُن گوٚو زن تہِ بانہٕ۔ اکھ برتن اکھ چھُ، اکھ بانہٕ اکھ چھُ۔ اذا طاب اسفلہ طاب اعلیٰ۔ ییٚلہِ بانہٕ ژوٚک آسہِ صاف، اتھ منٛز یُس تہِ چیٖز ترٛاوو، سُہ ہایہِ امہِ کِس ہیٚرمِس حصس اندر تہِ صفٲیی۔ اگر ژوٚک اوس ناصاف، اگر بٔنِم حصہٕ اوس ناصاف، اتھ منٛز ترٛاوو ماچھ، سُہ روزیا صاف کِنہٕ گنٛدٕ گژھِ؟ گنٛدٕ۔ اتھ منٛز ترٛاوو دۄد، سُہ روزیا صاف کِنہٕ گنٛدٕ گژھِ؟ یہِ ژوٚک گوٚو دِل۔ ییٚلہِ دِل آسہِ صاف، تیٚلہِ کرِ عمل قبوٗل ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ نیت آسہِ صاف، وما امروا الا لیعبدوا اللہ مخلصین لہ الدین۔ خاندارنہِ تھٲیزِ نہٕ مِنت کینٛہہ۔ 4 بجہِ پٮ۪ٹھٕے چھُ خاندارنہِ روب کران۔ ججیٖر اوٚن تاب۔ ججیٖر چھِنہٕ ترٛاونٕے ماہِ رمضانس تہِ۔ أمِس چھُ پرُن بسم اللہ ییٚلہِ یہِ کھٔدٕر کھیٚیہِ۔ ترٛیشہِ دام چیوٚن، بسم اللہ پرُن۔ اَمہِ پتہٕ کیٛاہ چھُس پرُن؟ ترٛیشہِ دام چٮ۪نہٕ پتہٕ بسم اللہ کٔرِتھ، ذهب الظمأ وابتلت العروق وثبت الاجر ان شاء اللہ، ان شاء اللہ۔ مےٚ ہسا ژٔج ترٛیش۔ ذهب الظمأ وابتلت العروق، رگہٕ گٔے وۄنۍ تر، یِم آسہٕ خۄشک گٔمژٕ 16 گھنٹن۔ اور وۄنۍ وابتلت العروق وثبت الاجر ان شاء اللہ، اجر گوٚو ثٲبت، اجر دی ضروٗر أکِس دۄہس بدل ذاتِ پاکِ حضرت اللہ۔ اجر کوٗتاہ دی؟ اللہ اکبر۔ خاندارنہِ نہٕ روب کینٛہہ، صبح پٮ۪ٹھٕے نہٕ گرس منٛز لڑٲے ژٕوٕنۍ کینٛہہ۔ مسجد منٛز چھِ یِمنٕے دۄہن منٛز لڑٲے گژھان۔ دپان، مہ حظ ونُس کینٛہہ، یہِ حظ چھُ نشہٕ کرن وول، أمِس چھُ سگریٹُک جیڑ، أمِس چھُ سگریٹُک، أمِس ہسا چھُ سگریٹُک جیڑ۔ منٛزٕ ما آسہِ ہا پیک ویک تہِ چٮ۪وان، اللہ تعالیٰ بچٲیِن تَمہِ نِش سانٮ۪ن گوٚبرن۔ أمِس ہسا چھُ تَمیُک جیڑ۔ ارے بھائی، یہ روزہ نہیں ہے، یہ جہالت ہے۔ پننہِ خاندارنہِ سۭتۍ زِ۔ اوے چھُ خاندارنٮ۪ن اجازت دِنہٕ آمُت۔ اگر خاندار آسہِ وول، اللہ تعالیٰ بچٲیِن تَمہِ نِش۔ گۄڈٕ کیٛاہ وَنہِ سُہ دیٖندٲری یُس پننہِ خاندارنہِ لایان آسہِ، یُس پننہِ خاندارنہِ آسہِ روبے تُلان تہٕ روبے، سُہ کیٛاہ وَنہِ اہل حدیث حنفی پننِس پانس؟ بلکہِ گژھِ سادُن ماہِ رمضانس اندر۔ یِمن چھِنہٕ تِلاوتھٕے یِوان سانٮ۪ن ماجن کورٮ۪ن کرنہٕ۔ یِمن چھِ برابر صبح پٮ۪ٹھ شام تام پٮ۪وان پریپریشن کرٕنۍ۔ مےٚ گژھِ یہِ آسُن ماز الگ، مےٚ گژھِ یہِ آسُن زامُت دۄد الگ، مےٚ گژھِ یہِ آسُن کھٔدٕر الگ، مےٚ گژھِ یہِ آسُن فلٲنۍ چیٖز الگ۔ یِم تھاوِ صرف رننس پٮ۪ٹھ، پانہٕ تہِ نہٕ تِلاوت، یِم تہِ نہٕ تِلاوت۔ ماہِ رمضان بنوو وۄنۍ کھٮ۪ن چٮ۪نُک رٮ۪تھا۔ ماہِ رمضان بنوو کھٮ۪ن چٮ۪نُک رٮ۪تھا۔ پوٚزُے گوٚو، بہٕ کرٕ نہٕ کھٮ۪نس چٮ۪نس انکار، مگر کم از کم أمِس خاندارنہِ مہٕ ژٲنٛرِو توٗر پننِس گرس اندر۔ أمِس دیُت اجازت اوے اسلامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نُنس پٮ۪ٹھ آسہِ خاندار لاگان لڑٲے، نوٗن چھُے کم، أمِس چھِ 16 گھنٹہٕ ستٲمٕژ، نوٗن چھُے کم، أمِس آو وننہٕ، ژٕ ہیٚککھ پننہِ زیٚوِ پٮ۪ٹھ نوٗن تہِ وٕچھِتھ، لیٚدٕر تہِ وٕچھِتھ، مزٕ تہِ وٕچھِتھ، پتہٕ آسٮ۪کھ کۄلکس ترٛاوان، چٲنِس روزس چھُنہٕ اثر پٮ۪وان، چٲنِس روزس چھُنہٕ اثر پٮ۪وان۔ کیٛازِ ژےٚ چھُے خاندار وول، سُہ چھُ ظٲلِم، سُہ چھُ جابر بنیومُت۔ وۄنۍ چھُ نیٚچوٗ کران پننہِ ماجہِ سۭتۍ زیادتی، وۄنۍ چھُ 60 وُہُر تہِ کران پننہِ خاندارنہِ سۭتۍ زیادتی۔ یہِ چھُنہٕ دیٖن، یہِ چھُنہٕ دیٖن کینٛہہ۔ فرمووُکھ، نیت کٔرِو خٲلص، ییٚلہِ دِل آسہِ صاف، امیُک اثر پیٚیہِ چانٮ۪ن روزن پٮ۪ٹھ تہِ، امیُک اثر پیٚیہِ چانٮ۪ن اعمالن پٮ۪ٹھ۔ وَإِذَا فَسَدَ أَسْفَلُهُ فَسَدَ أَعْلَاهُ۔ اگر ژوٚکُے اوس گنٛدٕ، اتھ منٛز کۄس تہِ نعمت ترٛایَکھ ژٕ، سۄ روزِ نہٕ صاف و شفاف۔ پنُن دِل کٔرۍزِ صاف۔ یُتھُے ماہِ رمضان پرتو ترٛایہِ، پنٕنۍ نیت کٔرۍزِ خٲلص رۄب سٕنٛدِ خٲطرٕ۔ نمبر 1۔ نمبر 2، کیف کنتم تستقبلون رمضان؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرمووُکھ، تُہۍ کِتھ پٲٹھۍ ٲسِو استقبال کران ماہِ رمضانس؟ کِتھ پٲٹھۍ؟ سٲنۍ پٲٹھۍ ٲسیا کران؟ یکدم چھِ سٲری پریشان، نوجوان، بُزرگ، ماجہِ، کورِ، وۄنۍ کیٛاہ بنہِ؟ 29 دۄہ چھِ روزٕ تھاونہِ۔ یِم ٲسۍ 6 رٮ۪تن کران دُعا۔ کٔژن رٮ۪تن؟ 6 رٮ۪تن ٲسۍ اسلاف کران دُعا، پروردگارا، مےٚ واتنٲوزِ یُہُس کِس ماہِ رمضانس تام، مےٚ واتنٲوزِ یُہُس کِس ماہِ رمضانس تام۔ فرماوان چھِکھ، تُہۍ کِتھ پٲٹھۍ ٲسِو استقبال کران ماہِ رمضانس؟ ما كان أحدنا يجرؤ على استقبال الهلال وفي ذرة حقدا على أخيه المسلم۔ دِل کٔرۍزیو صاف۔ فرمووُکھ، اَسہِ منٛز اوس نہٕ کانٛہہ جُرتھٕے کران ماہِ رمضان کِس ژٔنٛدرس استقبال کرنہٕ خٲطرٕ۔ اللهم أهله علينا بالأمن۔ ییٚلہِ ژٔنٛدٕر وٕچھو، ژٔنٛدرس کُن نظر ترٛاونہٕ وِزِ گژھِ دُعا منٛگُن، پروردگارا، ییٚمہِ رٮ۪تُک ژٔنٛدٕر کھٲلۍزٮ۪ن سانہِ خٲطرٕ امنہٕ وول ژٔنٛدٕر، سلامتی وول ژٔنٛدٕر، برکتُک وول ژٔنٛدٕر تہٕ اسلامُک ژٔنٛدٕر۔ یتھ رٮ۪تس منٛز گژھِ نہٕ مےٚ اسلامس خلاف کانٛہہ عمل گژھٕنۍ۔ یہِ ٲسۍتن شوالُک، یہِ ٲسۍتن ذوالقعدُک، یہِ ٲسۍتن ذوالحجُک، یہِ ٲسۍتن ماہِ رمضانُک۔ دپان أسۍ ٲسۍ نہٕ استقبال کرنہٕ خٲطرٕ جُرتھٕے لبان ماہِ رمضان کِس ژٔنٛدرس۔ اگر اسہِ کٲنٛسہِ بٲیِس متعلق دِلس منٛز آسہِ ہے کینہٕ، بغض تہٕ عداوت، دِل کٔرۍزیو صاف۔ اگر ماہِ رمضان برونٛٹھ چھُے أمِس بٲیِس سۭتۍ اوسمُت عداوت، بغض، حسد، کینہٕ، اگر یژھان چھُکھ ماہِ رمضانس کر بہٕ استقبال، تیٚلہِ کِتھ پٲٹھۍ کرکھ؟ دِلہٕ منٛز کٔڑزِ حسد، بغض نٮ۪بر، عداوت نٮ۪بر، نشہ شُن کٔڑزِ نٮ۪بر۔ اگر نشہ شُن اوسُے پننِس بٲے سُنٛد، 29 دۄہ بجاے تھاو تہٕ 30 دۄہ، 30 دۄہ بجاے تھاو تہٕ شوالٕکۍ 6 دۄہ تہِ۔ کینٛہہ چھُکھ نہٕ استقبال کران ماہِ رمضانس۔ نشہ شُن گژھِ نہٕ بٲے سُنٛد یُن، بغض گژھِ نہٕ بٲے سُنٛد آسُن، حسد گژھِ نہٕ بٲے سُنٛد آسُن۔ اگر ماہِ رمضانس چھُکھ یژھان استقبال کرُن، پنُن دل کٔرزِ صاف۔ کٔمِس متعلق؟ ہمسایس متعلق، رشتہٕ دارس متعلق، یُس لڑِ چھی نمازِ أمِس متعلق۔ وۄنۍ سوٗزیو نہٕ لڑٲے مسجدن اندر۔ گۄڈٕنِکِس صفس ہیٚکہِ سُہ تہِ یِتھ یُس نہٕ کہن رٮ۪تن حٲضرٕے اوس۔ وۄنۍ یُتھ نہٕ رعب کٔرِہُس جامع اہل حدیث شیر باغس منٛز، یُتھ نہٕ رعب کٔرِہُس جامع اہل حدیث ویٖرِس منٛز، یُتھ نہٕ رعب کٔرِہُس جامع اہل حدیث جنگلات وینٹی منٛز، کہن رٮ۪تن کتہِ اوسُکھ؟ اللہ تعالیٰ سٕنٛدِس رحمتس یی زِ نہٕ ٹھرِ، اللہ تعالیٰ سٕنٛدِس مغفرتس یی زِ نہٕ ٹھرِ۔ تتہِ چھُ تٔمِس تہِ مغفرت کرنہٕ آمُت یُس مےٚ ہِوِس کمزور مولوی صٲبس نِش گٔیاو۔ مےٚ حظ چھِ کٔرمٕتۍ 99 قتل۔ وۄنۍ حظ گوٚوُے مےٚ احساس، مےٚ پزِ نہٕ قتل کرُن کینٛہہ، غلط کرُن کینٛہہ۔ وۄنۍ حظ مےٚ کرے توبہٕ قبوٗل۔ یہِ مولوی صٲب چھُ میٲنۍ پٲٹھۍ اوسمُت کمزور۔ أمۍ دوٚپُس، ہتا 99 قتل کرن والیا، 99 قتلن تہِ چھُکھا ژٕ ژھانڈان معٲفی رۄب سٕنٛدِ دربار؟ ژےٚ کتہِ کری معاف؟ دوٚپنس، وۄنۍ کرو سینچُری برابر، وۄنۍ کرو 100۔ أمۍ تُل مولوی صٲب تہِ، تُجنس گردنٕے تھوٚد، تُجنس گردنٕے تھوٚد تہٕ مۄکلیو مولوی صٲب، انا للہ و انا الیہ راجعون۔ وۄنۍ اوس زانن وول کُس تام مولوی صٲبا، اسُن چھُنہٕ، نہ گژھِ جمعہس پٮ۪ٹھ اسُن، نہ گژھِ بیٚیِس وازس منٛز اسُن، بلکہِ ہٮ۪س دیُن پننِس پانس۔ یہِ گوٚو زانن وٲلِس نِش۔ دوٚپنس، 99 کریایم، پتہٕ گٔیاس مولوی صٲبس نِش، تٔمۍ ووٚن یِتھ پٲٹھۍ، سُہ تہِ کوٚرُم، 100 گوٚو برابر۔ وَن سا وۄنۍ، مےٚ چھا معٲفی، مےٚ چھا مغفرت؟ دوٚپنس، آ، کیازِ نہٕ؟ مگر میٲنۍ آسہِ تجویٖز، مغفرت کری رۄب، مگر یتھ بستی منٛز چھُے نہٕ روزُن۔ نیکوکار بستی ژھانڈ، نیکوکار بستی۔ کیازِ ییٚتہِ چھی ژےٚ غلط عادات۔ یہِ چھُ بعض اوقاتن اندر مکانس متعلق تہِ علماء کران بیان۔ ییٚلہِ کُنہِ مکانس اندر أکِس انسانس نحوست گژھِ، ییٚلہِ کُنہِ مکانس منٛز أکِس انسانس، اللہ تعالیٰ بچٲیِن، بٮ۪مار دٲری زیادٕ گژھِ، بے برکتی گژھِ، علماء چھِ اکوے نسخہٕ دِوان، تیٚلہِ چھِ ہجرت پٮ۪وان کرٕنۍ، تیٚلہِ چھُ امہِ مکان منٛز پٮ۪وان نیرُن۔ فرمونس، یتھ بستی اندر نہٕ کینٛہہ، یتھ بستی منٛز چھے ژےٚ صحبت غلط، ژٕ گژھ نیکوکارن ہٕنٛز بستی منٛز۔ یہِ درٛاو، أمِس اوس پٔزۍ پٲٹھۍ شوق، بہٕ کرٕ توبہٕ۔ ہیٚکہِ یتھ ماہِ رمضانس اندر کانٛہہ میون گوٚبُر یُس شراب اوس وُنیُک تام چٮ۪وان، زار اوس وُنیُک تام گِنٛدان، سگریٹ اوس چٮ۪وان، نافرمٲنی اوس کران، بد اخلٲقی اوس کران، 1443 ہجری ہُنٛد ماہِ رمضان چھُ پرتو تراون وول۔ أمِس گوٚو جمعہ دۄہ احساس، برٛٮ۪سوارِ دۄہ احساس، بٹوارِ دۄہ احساس۔ دوٚپُن، یُس کِس ماہِ رمضانس منٛز کرٕ بہٕ پوٚز توبہٕ، وۄنۍ کرٕ نہٕ بہٕ أزکہِ بعد غلط۔ یہِ آو گۄڈٕنِکِس صفس۔ یُتھ نہٕ ژٕ وَنے ژٕ اوسُکھ شرٲبۍ، ژٕ کیٛازِ آو گۄڈٕنِکِس صفس؟ یُتھ نہٕ گمنڈ گژھی، یُتھ نہٕ تکبر گژھی۔ لڑٲے ژوٗزیو نہٕ پننٮ۪ن مسجدن اندر کینٛہہ۔ درٛاو یہِ نیکوکار بستی کُن۔ مشیت رب، وتے گوٚو روح قبض، وتے گوٚو روح۔ دۄشوے فرشتہٕ آیہِ، عذابٕکۍ تہِ تہٕ رحمتٕکۍ تہِ۔ رحمتٕکۍ فرشتہٕ چھِ دپان، أمۍ ٲس نیت کٔرمٕژ توبٕچ، یہِ اوس درٛامُت توبہٕ کرنہٕ خٲطرٕ، لہذا گوٚو أمِس جنت۔ عذابٕکۍ چھِ ونان، یہِ ووت نہٕ وُنہِ بستی منٛز کینٛہہ۔ یِمن گوٚو پانہٕ ؤنۍ اختلاف، رحمت کٮ۪ن فرشتن، بیٚیہِ کمن؟ عذاب کٮ۪ن فرشتن۔ اللہ اکبر، رب سٕنٛز رحمت۔ ربن دوٚپُکھ، ہتا ما کٔرِو اختلاف۔ ربس چھُنہٕ اختلاف پسند۔ اختلاف چھا پسند؟ تُہۍ کٔرۍزیو کٔشیٖرِ ہٕنٛدۍ ٹھیکہٕ در۔ وۄنۍ لٲگۍزیو مسجدن منٛز لڑٲے وُہن تہٕ ٲٹھن پٮ۪ٹھ۔ لڑٲے لٲگوا؟ جامع اہل حدیث شیر باغ تہٕ جمعیت اہل حدیث ضلع اسلام آبادُک پیغام نیٖزیو۔ 20 پڑھنے والے 20 پڑھے، 8 پڑھنے والے 8 پڑھے، 32 پڑھنے والے 32 پڑھے۔ جس کو جتنا علم ہو وہ اتنا پڑھے۔ کسی کو لڑنے جھگڑنے کی اجازت، کسی کو ٹھیکہ دار بننے کی اجازت، کسی کو تنقید و تنقیص کرنے کی اجازت نہیں ہے۔ نہ لٲگۍزیو 8 وٲلِس لڑٲے، نہ لٲگۍزیو 20 وٲلِس لڑٲے۔ یہِ تہِ سا حال گژھِ، پتہٕ گٔژھِو یہِ کیس ہٮ۪تھ تٔمِس نِش۔ تٔمِس ٲس نہٕ پتہٕے سُہ اوس غٲر مسلم۔ دوٚپنکھ، نہ گٔے تُہنٛز 8، نہ گٔے یِہنٛز 20، مٔنٛزِم وَتھ گٔے 12، ؤلِو 12 پرو۔ ہتا ڈٮ۪کس دیٖتو ژٔنٛڈ پننِس۔ یہِ چھُ سِکھ کران، سِکھ کران صلح مُسلمانن۔ 8 والٮ۪ن تہٕ 20 والٮ۪ن کیٛاہ گٔے؟ لڑٲے۔ سِکھ اوس اِمیجیٹ باس۔ سِکھس نِش ییٚلہِ گٔے، تٔمۍ دوٚپُکھ، نہ گٔے یِہٕنٛزٕ 8، نہ گٔے تُہٕنٛزٕ۔ وۄنۍ کرو مٔنٛزِم وَتھ اختیار۔ مٔنٛزِم وَتھ گٔے، ؤلِو 12 پرو، ؤلِو۔ فٲصلہٕ کٔمۍ کوٚر؟ سِکھن کوٚر فٲصلہٕ۔ ییٚتٮ۪ن سا بادشاہ کٔرِو ماہِ رمضانس۔ 8 پٔرِتھ درٛاو تہٕ درٛاو۔ ژےٚ کیٛازِ یی جیرٕ؟ 20 پرن وول پٔرتن 20، 32 پٔرتن، 42 پٔرتن۔ امام مالک چھُ 32 ہُنٛد قٲیِل۔ ژےٚ کیٛازِ کھسی شرارت؟ پٔرتن۔ اتھ چھِ گُنجٲیش۔ صلاة اللیل مثنیٰ مثنیٰ۔ رٲژ ہٕنٛز نٮ۪ماز چھِ زٕ زٕ رکٲژ۔ راتس پٔرتن کانٛہہ۔ ژےٚ کیٛازِ کھسی شرارت؟ نہ گژھِ کھسٕنۍ 8 وٲلِس شرارت، نہ گژھِ کھسٕنۍ 20 وٲلِس شرارت۔ البتہ کرٕ بہٕ گُزٲرِش، ژٕ ؤریَس چھُکھ پران اہل حدیث مسجد منٛز نٮ۪ماز، آز چھُکھا پروردگارس یژھان دھوکہٕ دیُن؟ آز چھُکھ گژھان حنفی مسجد منٛز امہِ موٗجوٗب، تتہِ چھِ 15 منٹ لگان ٲٹھن۔ اہل حدیث مسجد منٛز چھُکھ نہٕ امہِ موٗجوٗب یِوان، تتہِ چھِ 1.5 گھنٹہٕ دِوان۔ یہِ گٔیہ دیندٲری؟ کِنہٕ یہِ چھُکھ ژٕ ٲکھِتھ پروردگارس یژھان، نعوذ باللہ من غضب اللہ، دھوکہٕ دیُن؟ 1 کلومیٹر پیتن پکُن۔ کیازِ ستایکھ تِمن یِم 20 قٲیِل چھِ؟ پٔرتن تِم 20، ژٕ پرتہٕ 1 کلومیٹر پیتن سفر کرُن۔ اللہ تعالیٰ دِیہِ أکِس أکِس قدمس انشاءاللہ اکھ اکھ درجہ بلند۔ لڑٲے ژُیزیو نہٕ کینٛہہ، جھگڑٕ کٔرزیو نہٕ کینٛہہ۔ ربن دوٚپُکھ اختلاف نہٕ، ؤلِو مینو۔ دوٚپنکھ گٔژھِو میٖنِو۔ زٕ رٮ۪وایتہٕ چھِ آمژٕ۔ یا چھُ گوٚمُت یہِ مےٚ ہیوٗ گۄناہ گار، ییٚمِس 11 رٮ۪تن ٲسۍ گۄناہ، ییٚمِس 60 ؤرین ٲسۍ گۄناہ۔ یا چھُ گوٚمُت یہِ مران مران کھکھرِ تتھ بستی کُن بیٚیہِ کٔژ تام قدم، یتھ بستی کُن أمِس عٲلمن رہبری کٔر، یتھ بستی کُن گژھِ۔ ییٚلہِ یہِ موٗد، یہِ چھُ سیٖنس پٮ۪ٹھ کٔژ تام قدم گوٚمُت اتھ بستی کُن۔ یا دوٚپ رۄبن زٔمیٖنس، دوٚپنس، یہِ ہا درٛایاوُے توبہٕ کرنہِ، زٔمیٖنس ووٚنُن۔ اللہ اکبر۔ دوٚپنس، یہِ درٛایاوُے کیٛاہ کرنہِ؟ وۄنۍ یہِ ہپٲرۍ ژھۄٹان ژھۄٹان، یُکُن أمِس گژھُن اوس۔ اللہ اکبر۔ تپٲرۍ کیٛاہ یِکھ؟ ژھۄٹان ژھۄٹان۔ یپٲرۍ یہِ زیٹھان زیٹھان، یعنی زیادٕ کڈناوُن یہِ قدم کُکُن؟ نیکوکار بستی کُن۔ زٔمیٖنس دوٚپ رۄبن، ژٕ ژھۄٹھ، زیٹھۍ زِ نہٕ۔ قدم گٔے تُکنُے زیادٕ۔ یُکُن أمِس رہبری ٲس عٲلمن کٔرمٕژ، رۄبن دوٚپُکھ، فٲصلہٕ گوٚو، یہِ چھُ بستی کُن نزدیٖک ووتمُت، لہذا گوٚو أمۍ سٕنٛدٮ۪ن تمام گۄنہن مغفرت تہٕ یہِ گوٚو جنتس ترٛاوُن۔ الحمدللہ، اسہِ تہِ کرِ مغفرت انشاءاللہ۔ استقبال کرو ماہ رمضانس بڑٕ خوشی سان، بڑٕ امنہٕ سان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔